زرٕ کاسنہٕ کِس موقعس پٮ۪ٹھ چھُ کٔشیٖرِ اندر اکھ خاص غذا آز تہِ تیار یِوان کرنہٕ۔ تتھ مُتعلق زانو ضروٗر، مگر گۄڈٕ وٕچھو یہِ زرٕ کاسُن آو کتہِ پٮ۪ٹھ۔ زرٕ کاسویا نبی صٲبُن، زرٕ کاسویا گرٕ۔ زرٕ کاسنہِ۔ زرٕ کاسنہِ چھُ واریاہ قدیٖم کالہٕ پٮ۪ٹھٕ دُنیاہکٮ۪ن مُختٔلِف قومن منٛز 1000 قبل مسیح پرٛاچیٖن کالس منٛز شروٗع گٔمٕژ تہٕ تنہٕ پٮ۪ٹھ چھُ اکہِ نتہٕ بیٚکہِ خیالہٕ یہِ کٲم آز تہِ انجام یِوان دِنہٕ۔ دُنیاہکٮ۪ن مُختٔلِف قومن منٛز چھُ زرٕ کاسنہِ مذہبی لحاظہٕ اکھ اہم فرض ماننہٕ یِوان تہٕ أسۍ مُسلمان چھِ یہِ کٲم سۄنت زٲنِتھ بعمل انان تہٕ اتھ چھِ أسۍ عقیٖق تہِ ونان تہٕ ہیٚنٛدۍ چھِس مُنڈن ونان تہٕ سٲنۍ بٹہٕ برادری چھِس ونان ژوٚڑ آکار کرُن۔ مگر کینٛژن افریقہ کٮ۪ن مُلکن اندر چھُ شُرۍ سُنٛد گۄڈٕنیُک مس أمۍ سٕنٛدِ صحتہٕ تہٕ صفٲیی باپتھ کاسنہٕ یِوان۔ مُسلمان گرس اندر چھُ شُرِس زرٕ 3 پٮ۪ٹھ 7 دۄہن یا أکِس رٮ۪تس اندر اندر کاسنہٕ یِوان تہٕ سٲنۍ بٹہٕ برادری چھِ یہِ کٲم شُرۍ سٕنٛدِ زٮ۪ونہٕ پتہٕ 3 پٮ۪ٹھٕ 5 ؤرین تام انجام دِوان۔ تہٕ تِم چھِ زرٕ کاسنہٕ برٛونٛہہ پننٮ۪ن شُرٮ۪ن ہٕنٛدٮ۪ن اتھن تہٕ کھۄرن مٲنٛز دِوان، یتھ تِم مٲنٛزِ راتھ چھِ ونان۔ یِتھ پٲٹھۍ چھِ بٹن منٛز ترٛےٚ مٲنٛزِ راتھ یِوان وٕچھنہٕ۔ اکھ گٔے مُقدس پن، یعنی کہِ یوٗنۍ لاگنہٕ وِزِ، یتھ تِم میکھل ونان چھِ۔ دوٚیِم گٔے خانٛدرٕ وِزِ تہٕ ترٛیٚیِم گٔے یِمے زرٕ کاسنہٕ وِزِ۔ کٔشیٖرِ اندر چھِ پتھ کالہِ لُکھ زرٕ کاسنہٕ وِزِ اکھ خاص غذا تیار ٲسمٕتۍ کران، یتھ وارِ بتہٕ چھِ ٲسمٕتۍ ونان۔ اما پوٚز أزکِس وقتس منٛز چھُ یہِ رسم صرف بٹہٕ برادری منٛز لبنہٕ یِوان۔ وٲر ٲس تیار یِوان کرنہٕ توٚملس تیٖل یا گٮ۪و تہٕ بیٚیہِ باقٕے مسالہٕ رلٲوِتھ۔ یہِ رسم چھِ بٹہٕ برادری منٛز شُرۍ سٕنٛز پۄپھ بعمل انان۔ وارِ بتہٕ تیار کرن واجنہِ أمِس پۄپھِ چھِ یِوان مُختٔلِف تحفہٕ دِنہٕ، یِمن زنٛگ ونان چھِ، تہٕ یِم تحفہٕ چھِ توٚمُل، اٹھُر، نوٗن یا نقد پٲٹھۍ آسان۔ تہٕ وۄنۍ ییٚمہِ ساتہٕ أسۍ مُسلمانن ہٕنٛز کتھ کرو، جموں کشمیرس منٛز چھُ پتھ کالہِ پٮ۪ٹھے رسمی طور مُسلمان پننٮ۪ن شُرٮ۪ن ہٕنٛز زرٕ آستانٕے پٮ۪ٹھ ٲسمٕتۍ کاسان۔ تہٕ اگر آستانس زرٕ تھٲوِتھ تور کُنہِ وجہ کِنۍ گژھُن مُمکِن چھُنہٕ اوسمُت آسان، تیٚلہِ چھِ ٲسمٕتۍ شُرِس گرسٕے اندر زرٕ کاسان، مگر تس شُرِس چھِ ٲسمٕتۍ تمہِ آستانُک ژھوگ تھاوان۔ اما پوٚز، وۄنۍ وۄنۍ چھِ کینٛہہ لُکھ گرسٕے اندر شُرِس زرٕ کاسنس ترجیح دِوان۔ مُسلمان چھِ زرن ہٕنٛز وزنہٕ چٲنٛدۍ غریٖبن تہٕ غۄرباتن منٛز خٲرات کران، مگر کاسنہٕ پتہٕ یِم زرٕ دفن کرنٕچ رسم چھےٚ مُسلمان تہٕ بٹن دۄنوٕنی منٛز لبنہٕ یِوان۔ زرٕ کاسنہٕ علاوٕ چھےٚ سۄنٛدر، آب شیرُن، کُٹھ رٹُن تہٕ باقٕے رسم سانہِ کلچرُک اکھ اہم حصہٕ۔ تِمن پٮ۪ٹھ کرو کتھ بیٚیہِ کُنہِ ویڈیوس منٛز۔ یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، اتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ أزکِس ویڈیوس منٛز گوٚو بس یُتُے۔ بِہِو اللہ تعالیٰ ہس حوالہٕ۔